جناب، کوٚت چھُ گژھُن؟ کرالپوٗر، بٹپوٗر، گوپالپوٗر، کوٚت چھُ گژھُن؟ تُہۍ کیٛاہ یِتھ پٲٹھۍ وٕچھان؟ تۄہہِ چھُو نا زانٛہہ ٹانٛگَے وٕچھمُت؟ جناب، یہِ چھُنہٕ تُہُنٛد شہر کینٛہہ۔ ییٚتہِ چھَنہٕ موٹر گاڑِ چلان، ییٚتہِ چھِ صرف بَسَن تہِ ہُنٛد ٹانٛگہٕ چلان۔ آ، میٛٲنۍ کَتھ بوٗزِو غور سان۔ مےٚ چھُنہٕ زیادٕ بکواس کرنَس عادت۔ کھسُن چھُ تہٕ کھٔسِو۔ گژھُن ہے چھُ۔ نہ، نہ، اگر نہٕ کھسُن تہِ چھُ، بسنتی سۭتۍ گژھیو نہٕ کانٛہہ دُشمنی۔ مےٚ وٕچھِو تُہۍ اورٕ یِوان، مےٚ دوٚپ تۄہہِ آسیو ٹانٛگٕچ ضوٚرَتھ۔ باقٕے زبردستی چھَنہٕ کانٛہہ۔ کھٔسِو ہَتھ رَزا، اگر نہٕ کھٔسِو ساس رَزا۔ نہ، اَسے گژھُن چھُ۔ ٹھیٖک چھُ، مےٚ کر کوٚروٕ منع؟ مگر مےٚ ما چھُ بکواس کرنس عادت، اس لیے تھٲیِو گۄڈَے چُکاو دُکاو کٔرِتھ۔ بہٕ چھَس ہٮ۪وان گوپالپوٗر تام 5 رۄپیہِ تہٕ بٹپوٗر تام 4 رۄپیہِ۔ اَتھ دوران لٔگۍزیو نہٕ کانٛہہ ہٹدرمی۔ آ، بسنتی یِیوٕ تہِ ووٚن۔ تیٚلہِ چھِ ٹھیٖک، أسۍ ہے چھِ۔ آ، آو سمجھ۔ بہٕ چھُس سونٛچان بسنتی کیٛازِ چھِ ہٮ۪وان گوپالپوٗر تام 5 رۄپیہِ تہٕ بٹپوٗر تام کیٛازِ 4 رۄپیہِ ہٮ۪وان؟ ؤنِو، ؤنِو، یہِ ٹانٛگہٕ کَتیُک چھُ؟ کَتیُک چھُ یہِ ٹانٛگہٕ؟ کیونکہِ یہِ ٹانٛگہٕ چھُ بٹپوریُک۔ اچھا، گوٚو یہِ چھُ بٹپوریُک۔ کیونکہِ کَتھ چھِ یہِ زِ اگر بہٕ تُلَن سوٲرۍ ییٚتہِ پٮ۪ٹھٕ گوپالپوٗر تام، تیٚلہِ چھِ مےٚ پٮ۪وان زٕ چکر۔ ییٚتہِ پٮ۪ٹھ گوپالپوٗر اکھ، گوپالپوٗر پٮ۪ٹھ بٹپوٗر بیٛاکھ۔ یِتھ پٲٹھۍ چھُ آسان ٹانٛگس بٹپوٗر گژھنُے، تِکیٛازِ بہٕ تہِ چھَس بٹپوری روزان۔ وۄنۍ ؤنِو جناب، تۄہہِ کوٚت چھُو گژھُن؟ کیونکہِ اَسہِ تہِ چھُ بٹپوٗرٕے گژھُن۔ اَدٕ عٲش کٔرِتھ، مےٚ کر کوٚروٕ منع؟ مگر تۄہہِ پیٚیِو وَنُن، بٹپوٗر کوٚت تہٕ کۄہَن چھُ گژھُن، تِکیٛازِ ٹانٛگہٕ کُس چلایہِ؟ ٹانٛگہٕ چھُ مےٚ چلاوُن۔ ٹانٛگہٕ کَتٮ۪ن رُکہِ، یوٚتَن تام نہٕ ؤنِو کوٚت چھُ گژھُن، کیونکہِ ٹانٛگہٕ کُس چھُ چلاوان؟ ٹھاکُر صٲبُن گرٕ چھُ گژھُن۔ ٹھاکُر صٲبُن گرٕ؟ اَدٕ عٲش کٔرِتھ، مےٚ کر کوٚر منع؟ مےٚ ما چھُ زیادٕ بکواس کرنس عادت۔ گۄڈَے ؤنۍزیو، پٔکِو۔ پَکھ سا دَنو۔ یوٗ کہِ گٔے سۄے مِثال۔ خٲر، ترٛاو یہِ کَتھ۔ میون ماسوٗ اوس گۄڈٕ پٮ۪ٹھَے یِہوٚے ٹانٛگہٕ چلاوان۔ مول موج اوس نہٕ گۄڈٕ پٮ۪ٹھَے کِہیٖنۍ۔ ماسہٕ سٕنٛدِ مرنہٕ پٮ۪ٹھٕ پیٚیہِ سٲرٕے ذِمہٕ دٲری ٹانٛگٕچ تہٕ ماسہِ سٲرٕے مےٚ۔ یوٗ کہِ لُکھ چھِ مےٚ سٲری وَنان، "بسنتی، ژٕ کیٛازِ چھَکھ کوٗر ٲسِتھ ٹانٛگہٕ چلاوان؟" کیونکہِ بہٕ چھَس تِمَن سیوٚدُے وَنان، ییٚلہِ دَنو ہیٚکہِ گُرِنۍ ٲسِتھ ٹانٛگَس لٔمِتھ، بہٕ کیٛازِ ہیٚکہٕ نہٕ ٹانٛگہٕ چلٲوِتھ؟ اَتھ منٛز کُس بُلام چھُ؟ شہرَس منٛز تہِ لٔڑکی موٹر گاڑِ چلاوان چھِ، تِمَن حظ چھُنہٕ کانٛہہ کینٛہہ وَنان۔ روزَن وٲلۍ چھِ شہرٕکۍ، مگر بَڑٕ سمجھدار چھُ باسان۔ ژےٚ کیٛاہ چھُے ناو؟ مےٚ چھُ ناو ویٖروٗ۔ ویٖروٗ؟ مگر ژےٚ نَے ووٚنتھٕے نہٕ مےٚ، ژےٚ کیٛاہ چھُے ناو؟ ژےٚ کیٛاہ چھُے ناو، بسنتی؟ کر سا، أمۍ چھُ بک بک کرنُک عادت۔ ویسے مےٚ کٔر نہٕ ژےٚ سۭتۍ کَتھ کینٛہہ۔ وۄنۍ اگر ژٕ پرٛژھتھٕے، مےٚ چھُ ناو بسنتی۔ آ، گۄڈٕنِچ لٹہِ بوٗز مےٚ یہِ ناو۔ واریاہ اصل ناو چھُ۔ مگر اَتھ منٛز تہِ چھِ رازٕچ کَتھ۔ کُس راز؟ وَن، وَن۔ ییٚلہِ بہٕ لۄکٕٹ ٲسٕس، میٛانہِ ماسہِ ہِنٛدِ ہَشہِ اوس ووٚنمُت، ییٚلہِ ناو آسان سَوان، تَمہِ وِزِ گژھِ تھوڑا سوٗنٛچِتھ سَمجھِتھ تھاوُن۔ کیونکہِ نہ چھِ، اوہو، ٹھاکُر صٲبٕنۍ حویلی آے۔ رُک سا دَنو۔ ؤسِو جِناب، تُہۍ وٲتِو۔ مگر حٲرٲنی ہِنٛز کَتھا چھِ، کَتھ کران کران کَپٲرۍ مۄکلیو سفر، پَیی لوٚگ نہٕ۔ آ، اَتہِ چھُ زیادٕ کَتھ کرنُک عادت۔ رَٹ سا، یِم گٔے چانہِ 4 رۄپیہِ۔ ویسے پَزِ ہا نہٕ مےٚ تۄہہِ یِم پونٛسہٕ رَٹٕنۍ کینٛہہ۔ تُہۍ چھِو بَڑٕ جان نفر۔ مگر اگر گُر گاسَس سۭتۍ دوستی کَرِ تہٕ کھیٚیہِ کیٛاہ؟ تَوَے رٔچمو۔ پَکھ سا دَنو۔ واے، کم میٚژِ کَتھ چھِ کران۔ میٚژِ نہ چھَنہٕ کران، یہِ چھےٚ واریاہ کَتھ کران۔ ییٚتہِ ما وٕچھِ لٔڑکی تہٕ گۄڈٕنیتھ لگاوَے سۄ لٲن۔ چل۔ یور یِنَس منٛز ما گوٚو کینٛہہ تکلیٖف تۄہہِ؟ خاص نہٕ کینٛہہ ڈاکٹر صٲب۔ اگر تۄہہِ چِٹھۍ آسِو سوزٕنۍ، مےٚ آسان پنٕنۍ نفر تۄہہِ سٹیشنس پٮ۪ٹھ سوٗزمٕتۍ۔ خیر، وۄنۍ وٲتِوٕ تُہۍ۔ تُہنٛدِ روزنُک بندوبست گوٚو۔ اگر کُنِچ ضروٗرت تۄہہِ پیٚیہِ، تیٚلہِ ؤنۍزیو۔ رام لال۔ مےٚ اوسمو تۄہہِ وعدٕ کوٚرمُت زِ یہِ بَٹہٕ پوٗر وٲتِتھٕے دِمہٕ بہٕ تۄہہِ باقٕے 5000۔ مگر کٲم چھَوا یاد؟ ٹھاکُر صٲب، اَسہِ چھےٚ کٲم یاد۔ تۄہہِ گژھیو گبر سِنٛگھ سُہ تہِ زِندَے۔ تُہۍ چھِو تھٔکۍمٕتۍ، کٔرِو آرام، باقٕے کَتھ کَرو پَگاہ۔ جناب، بہٕ اَنو کُنٛز، مےٚ گٔے کُنٛز مٔشِتھ۔ واریاہ بوٚڑ مکان چھُ۔ کُس کُس چھُ ییٚتہِ روزان؟ جناب، یہِ کُنٛز۔ پٔکِو جناب۔ اِمام صٲب، اِمام صٲب۔ کُس چھےٚ؟ بسنتی، ژٕ چھَکھا؟ آ، بہٕ چھَس۔ آز آیَکھ ژٕ، نتہٕ کۭتیٛاہ ؤری گٔے مےٚ یَتھ گامَس منٛز اِمامت کران۔ بہٕ چھُس آسان مسجد چہِ ہیٚرِ وسان تہٕ کانٛہہ نتہٕ کانٛہہ چھُ یِوان سہارٕ دِنہٕ۔ سہارٕ دیُن تہِ چھُکھ ضروٗری، تِکیٛازِ تُہۍ چھِو ییٚمہِ گامٕکۍ اِمام۔ سُہ کُس چھُ یَتھ گامَس منٛز یُس نہٕ تۄہہِ عزت چھُو کران؟ کرُن تہِ چھُکھ ضروٗری۔ ہتھے ژٕ یوٗتاہ بکہٕ بکہٕ چھکھ کران، یہِ احمد کیٛازِ چھُ نہٕ سمجھاوان؟ عمرِ حساب چھُ ژےٚ کونٛس تہِ۔ آ، کونٛسے چھُم، مےٚ کتہِ ووٚن؟ یِم کہِ مےٚ ما چھُ زیادٕ بکواس کرنس عادت۔ یوٚتَن تام نہٕ مےٚ فِکرِ ترِ سمجھاوُن کیٛاہ چھُ، بہٕ کِتھ پٲٹھۍ سمجھاوان؟ تِکیٛازِ مےٚ چھُنہ سمجھاوُن تہِ بڑٕ اصٕل پٲٹھۍ تگان۔ ہتے کیٛاہ ونے کورِ، یہِ چھُ احمدُن مام چھانہٕ پورِ بیٖڑی کارخانس منٛز مُلٲزِم، 3000 رۄپیہِ چھِ تنخواہ نِوان۔ اچھا۔ کۭتیٛاہ پھِرِ ووٚن مےٚ یہِ احمد سوزتن یوٗرۍ، بہٕ کرے پننِس مٲلکس سۭتۍ کتھ، بہٕ تھاوان کارخانس منٛز مُلٲزِم۔ ادٕ یہِ چھُنہٕ اکھ ٲنٛٹ تہِ مانان، دپان چھُ ژٕ روزکھ کُنُے زوٚن۔ بیٚنہِ ٹٲٹھی، وارے چھِو؟ وارے ہا چھَس۔ ژٕ وَن تہٕ مےٚ گۄڈٕ اکھ کَتھ۔ دٔہمہِ جمٲژ تہِ چھُکھ پوٚرمُت، انگریزی تہِ چھُکھ بَڑٕ اَصٕل پٲٹھۍ زانان۔ اگر اَتہِ ژےٚ وَنان چھُے چھانپوٗرِک مام، ژٕ کیٛازِ چھُکھ نہٕ مانان؟ أمِس چھِ ابا جانس اکھ چیٖز عادت، یُس أمِس سمکھِ، تٔمۍ سٕے چھُ وَنان یہِ پَنُن داستان۔ ہتا گوٚبرا، أمۍ پرٛژھنم، مےٚ ووٚنمَس، وۄنۍ کیٛاہ گوٚو اَتھ منٛز حرجہٕ؟ کیونکہِ مےٚ ما چھُ زیادٕ بکواس کرنس عادت۔ کیونکہِ کارخانہٕ چھُ بیٖڑی چلاونُک۔ ژےٚ کیٛاہ چھُے؟ ژٕ کر تہٕ کامہِ دۄہا دۄہا۔ ییٖتِس کالس کٲم چھِ، تیٖتِس کالس کر تہٕ کٲم۔ باقٕے بیٚہہ تہٕ لبہِ کُن، چھےٚ تہٕ بیٖڑی داما داما۔ ژےٚ کتھ چھِ کُلۍ گٔنٛزراوٕنۍ؟ ژٕ کھےٚ صرف ژوٗنٛٹھۍ۔ ہاں؟ ژوٗنٛٹھۍ۔ ژوٗنٛٹھۍ؟ کِتھۍ ژوٗنٛٹھۍ؟ ژٔکھۍ ژوٗنٛٹھۍ، ژٔکھۍ ژوٗنٛٹھۍ۔ درٛاے۔ او رمو، دلو، ہے، کتہِ چھِو غٲب گٔمٕتۍ؟ وَلہٕ رامو، کیٛاہ؟ یہِ کیٛاہ کَمٕے؟ یُتُے حظ اوس تَتہِ۔ باقٕے تھٲوتھا خانٛدرَس کیُتھ؟ صرف چھُکھ اَکہِ گولہِ ہُنٛد، اَکٕے گوٗلۍ ترٛٲے مغزَن دٲرِتھ، مغز اَنَے اَتھَس منٛز۔ او دولیا! کیٛاہ گوٚو دولیا؟ اور چھُ مٲلِک۔ کر اوکُن جمع سورُے تھاو اوکُن۔ ٹھٔہرِو۔ وَلو ٹھاکُر وَلو، وُنہِ چھُکھا زِندَے؟ آ، یوٚتام بہٕ زِندٕ چھُس، گبر سِنگس ؤنۍزِ سُہ ہیٚکہِ نہٕ یتھ گامس منٛز أکِس دانس تہِ اتھٕ لٲگِتھ۔ اَسہِ کُس رُکاے؟ بہٕ۔ ژٕ۔ بیٚیہِ میٲنۍ نفر۔ یا نَو نفر۔ وٕچھِو سٲری، ٹھاکرن چھِ چھکن ہُنٛد فوج بنوومُت۔ کالیا، موت چھُے نژناوان۔ ہیوٚر کُن کر نظر۔ زٕ، صرف زٕ۔ آ، تُہنٛدِ خٲطرٕ چھِ سٮ۪ٹھاہ۔ ٹھاکُر، ہنا سونٛچ، اگرے گبر سِنگس پاے لگہِ، میانٮ۪ن نفرن کوٚرُکھ راشن بنٛد، خوٗنہٕ ریزی گژھِ، حالات گژھِ خراب۔ ژٕ نیر ییٚمے دمہٕ۔ گبر سِنگس ؤنۍ زِ گامہٕ والٮ۪و چھُ فٲصلہٕ نیومُت۔ تِم ترٛاوَن نہٕ پاگل ہونٮ۪ن برٛونٛہہ کنہِ وۄنۍ۔ کٔژ نفر ٲسۍ؟ نفر زٕ۔ زٕ۔ تہٕ تُہۍ ترٛےٚ۔ بدبختو! تِم زٕ تہٕ تُہۍ ترٛےٚ۔ تُہۍ تہِ آیو واپس ساروٕے اتھو۔ کیٛاہ سوٗنٛچِو زِ سردار گژھِ خۄش، شابٲشی دِیہِ کیٛاہ؟ دھکار ہے! ہے سامبا، کوٗتاہ انعام چھُ تھوٚومُت سرکارن مےٚ پٮ۪ٹھ؟ پوٗرٕ 50,000۔ بوٗزِو، پوٗرٕ 50,000۔ تِم 50,000 چھِ اَمہِ موٗجوٗب کہِ ییٚتہِ پٮ۪ٹھ 50-50 کوہ دوٗر گامَس منٛز ییٚلہِ بچہِ رٲتۍ کیُتھ ودان چھُ، تِہنٛز موج چھِ دَپان، "شۄنٛگہٕ گوٚبرا، شۄنٛگہٕ، نتہٕ یی گبر سِنگھ۔" تہٕ یِمو تہِ بدبختو مِلو گبر خانہٕ ناو پوٗرٕ نٔژمٕژ۔ اَمیُک سزا میلہِ، برابر میلہِ۔ کٔژ گولہِ چھِ اَتھ منٛز؟ کٔژ گولہِ چھِ اَتھ منٛز؟ سردار، شےٚ گولہِ۔ شےٚ گولہِ۔ شےٚ گولہِ تہٕ نفر ترٛےٚ۔ سٮ۪ٹھاہ نااِنصٲفی چھِ۔ آ، وۄنۍ چھُ ٹھیٖک۔ آ، وۄنۍ چھُ ٹھیٖک۔ وۄنۍ نَژناوَن بیٚیہِ۔ وۄنۍ گوٗلۍ کَتھ خانَس منٛز چھُ، کُس چھُ خٲلی، مےٚ چھُنہٕ کِہیٖنۍ پَتہ۔ مےٚ چھُنہٕ کِہیٖنۍ پَتہ۔ وٕچھو کٔمِس کیٛاہ میلہِ۔ بچو کم بخت۔ یہِ تہِ بچو۔ ژےٚ کیٛاہ بنے کالیا؟ چون حق نہٕ گوٚمُت۔ وۄنۍ کھے گوٗلۍ۔ اے، کمال۔ ترٛشمی بدبخت چلے نہٕ، گوٗلی چلے۔ یُس کھوٗژ، سُہ موٗد۔ مالک کر چھُ؟ کر چھُ مالک؟ کر؟ حُسنٕچ ژٕ ملکہ چھکھ میٲنہِ لٲلی، دِل ہے یہِ میونُے رتن ژٕ ڈٲلی۔ حُسنٕچ ژٕ ملکہ، حُسنٕچ ژٕ ملکہ، چھکھ میٲنہِ لٲلی، چھکھ میٲنہِ لٲلی، دِل ہے یہِ میونُے رتن ژٕ ڈٲلی۔ کوتاہ ژٕ سادے چھُکھ میانہِ یارے، کِتھ دِل بہٕ رٹہٕ چھُس، ژٕ چھُکھ آوارے۔ کوتاہ ژٕ سادے، کوتاہ ژٕ سادے چھُکھ میانہِ یارے، چھُکھ میانہِ یارے، کِتھ دِل بہٕ رٹہٕ چھُس، ژٕ چھُکھ آوارے۔ حُسنٕچ ژٕ ملکہ، حُسنٕچ ژٕ ملکہ، چھکھ میٲنہِ لٲلی، چھکھ میٲنہِ لٲلی، دِل ہے یہِ میونُے رتن ژٕ ڈٲلی۔ حُسن چون تابانے، زوٗن تہِ چھِ منٛدچھانے ونہٲری۔ ہو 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 ہو، دِل مےٚ کوٚرتھم وۄنۍ بٲلی۔ چھُکھ ژٕ عاشق آوارے، کینٛہہ نا بہٕ چون مانَے، لاگان چھُکھ بے گانَے۔ ہو، کر تہٕ کۭتیاہ بہانَے۔ نظرا ژےٚ کٔرتھم، دِل ژےٚ مےٚ نیوٗتھم، چوٗرا مےٚ دِل سٕے أنٛدری ژےٚ کوٚرتھم۔ بوزِ لٲلی میٲنہِ زٲری، حُسنٕچ ژٕ ملکہ چھکھ میٲنہِ لٲلی، دِل ہے یہِ میونُے، اچھا۔ رتن ژٕ ڈٲلی۔ حُسنٕچ ژٕ ملکہ، حُسنٕچ ژٕ ملکہ، چھکھ میٲنہِ لٲلی، چھکھ میٲنہِ لٲلی، دِل ہے یہِ میونُے رتن ژٕ ڈٲلی۔ دِل میون تبلانَے، ژےٚ کُن وٕچھِ جانانَے۔ او، مگر بہٕ چھَس سونٛچانَے۔ کر تہٕ از اظہارے، چھُس بہٕ چون مستانَے، مت مےٚ ترساوتَے۔ ہو، کُن ژٕ چھکھ سمجھانَے۔ اظہار کرُن نا چھُے آسانَے، تقدیٖر دۄن ہُنٛد پھیرے چھُے وسانَے۔ بہٕ چھُس آمُت گر چون سوٲلی، حُسنٕچ ژٕ ملکہ چھکھ میٲنہِ لٲلی، دِل ہے یہِ میونُے رتن ژٕ ڈٲلی۔ کوتاہ ژٕ سادے، کوتاہ ژٕ سادے چھُکھ میانہِ یارے، چھُکھ میانہِ یارے، کِتھ دِل بہٕ رٹہٕ چون، ژٕ چھُکھ آوارے۔ اچھا، یہِ چھا ٹھاکُرُن فوجی؟ سامبا، یہِ کالہِ اوس وَنان زٕ چھِ، یہِ دوٚیِم کَتہِ سَنا چھُ؟ کَتہِ چھُ دوٚیِم، ہو؟ ہے فوجیا، چٲنۍ جوڑی دار کَتہِ؟ اے او فوجی نمبر 2، ژٕ نیرکھا نٮ۪بر کِنہٕ مارن چون سٲتھی؟ ولو، ولو، وۄنۍ کیٛاہ آیوٕ اَتھس منٛز؟ شاباش۔ اے۔ کیٛاہ ٹھاکُر، یِم زٕ ٲسۍ تہٕ بٹہٕ پورِ کہِ حفاظتہٕ خٲطرٕ أنۍمٕتۍ گبر سنگھس سۭتۍ مُقابلہٕ کرنہِ؟ بٹہٕ پورِ کہِ لوٗکو، وٕچھو پننیو پننیو گرو پٮ۪ٹھ، یِم زٕ ٲسۍ أنۍمٕتۍ ٹھاکُر گبر سنگھس سۭتۍ مُقابلہٕ کرنہِ۔ دیکھا سٲلِم مردانگی، سٲلِم مردانگی، ہاکھ ترٛوو۔ گبر سنگھ اگر تُہۍ بچایہِ کانٛہہ، سُہ چھُ اَکُے نفر، خود گبر۔ امہِ بدلہٕ اگر میٲنۍ نفر تۄہہِ نِش تھوڑا سامان، تھوڑا کھٮ۪ن چٮ۪ن ٲسۍ نِوان، تِم ٲسۍ ہا ظُلم کران۔ بہٕ دَپہٕ کانٛہہ ظُلم ٲسۍ نہٕ کران۔ بس، امہِ پتہٕ اگر کٲنٛسہِ پنُن کلہٕ، آ، کلہٕ۔ تُہۍ ٲسوا یِمن دۄن بڑٕ بہادُر سمجھان؟ وۄنۍ یِم زٕ ییٚتھۍ گامس منٛز، ییٚتھۍ ژوٗنٛٹھِس پٮ۪ٹھ منٛگن میانٮ۪ن کھۄرن پٮ۪ٹھ معٲفی۔ یِمن کھۄرن پٮ۪ٹھ۔ ہُم کلہٕ، یِم کھۄر۔ پٔکِو۔ پٔکِو! ٹھاکُر صٲب، أسۍ ہٮ۪کو نہٕ وۄنۍ تُہٕنٛز لڑٲے لٔڑِتھ، تِکیٛازِ أسۍ آے تٔمِس بہادُر تھاندار صٲبنہِ خٲطرٕ یور، یُس اَسہِ ڈاکوٗوَن ہِنٛدِ لشکر سۭتۍ کُنہِ زَن لڑان وٕچھ، نہ کہِ کٲنٛسہِ بُزدِلس سٕنٛدِ خٲطرٕ، ییٚمۍ نہٕ پانس برونٛٹھ کَنہِ بندوٗق تہِ ہیوٚک تُلِتھ۔ نیٖرِو، تُہۍ چھِو یژھان نیرُن، مگر نیرنہٕ برونٛہہ بندوٗق کیٛازِ تُل نہٕ مےٚ؟ اَتھ کیٛاہ وجہ چھُ؟ وجہ کیٛاہ آسہِ؟ تُہۍ چھِو بُزدِل، صرف بُزدِل۔ نہ، نہ، یہِ چھِ واریاہ زیٖٹھ دٔلیٖل۔ اَکہِ دۄہ اوسُس بہٕ گبر سِنگس پیٖچھا کران۔ ترٛاو یَلہٕ، کمیٖنہ ترٛاو یَلہٕ۔ یِم چھِنہٕ اَتھٕ گبر، یِم چھِ سٕہہ پنجہِ۔ تمام گواہ تہٕ ثبوٗت مدنظر تھٲوِتھ چھےٚ یہِ عدالت مُلزِم گبر سِنگھ ولدِ ہری سِنگھس آیٖنِ ہِنٛد کِس دفعہ 304 تحت 20 ؤرِین ہُنٛد قٲدِ سخت دِوان۔ یاد تھاوَتھ، ژٕ تھاوَتھ بہٕ یاد۔ 20 ؤرین جیلس منٛز روٗزِتھ گژھِ سورُے مٔشِتھ ژےٚ۔ دُنیاہس منٛز کُنہِ جیلہٕ دیوار ییٖژ مضبوٗط زِ گبر سنگھس روٗد کاے 20 ؤرین۔ تہٕ ییٚمہِ دۄہ بہٕ جیلہٕ منٛز ژوٚلُس، سٮ۪ٹھاہ پچھتاوکھ انسپیکٹر، سٮ۪ٹھاہ پچھتاوکھ۔ میون یہِ۔ یہِ دُشمنی بیٚیہِ بڑٕ درٛوٚج انسپیکٹر، یہِ دُشمنی بیٚیہِ بڑٕ درٛوٚج، بڑٕ درٛوٚج گٔے یہِ دُشمنی، بڑٕ درٛوٚج گٔے یہِ دُشمنی۔ جناب، تۄہہِ چھُو مُبارک، تُہُنٛد بیٛاکھ اکھ قٲدی ووت سٲنِس جیلس منٛز۔ مگر یہِ چھُ بڑٕ خطرناک مُجرم، أمۍ سُنٛد تھٲیزیو پوٗرٕ خیال۔ انسپیکٹر، چھُٹی گٔے منظوٗر؟ جناب، چھُٹی کیٛازِ گژھِ ہے نہٕ؟ تُہۍ ہے یوٗت کال ووتوٕ چھُٹی منٛگان۔ ٲخٕر أسۍ تہِ بال بچہِ وٲلۍ چھِ۔ اچھا، ٲسِن تیٚلہِ اجازت۔ نیٖرِو، اللہ تعالیٰ سوال۔ Best of luck. جناب، گبر سنگھ ژوٚل جیلہٕ منٛز۔ کیٛاہ؟ Follow me! Gabbar.